سون موضوع چھُ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارٕژ۔ تہٕ آز پَرو أسۍ ہٲروَن۔ ہٲروَن چھِ شالمٲر پٮ۪ٹھ میٖل جورہ دوٗر۔ اَتہِ چھِ أکِس ناگَس ناگ کھُدٲے کرنہٕ سۭتۍ شیٚیِمہِ صٔدی عیٖسوی ہٕنٛدِ زمانٕکۍ واریاہ چیٖز اَتھِ آمٕتۍ، یِمَن منٛز اَکہِ مَندرُک اوٚڑ حِصہٕ تہِ چھُ، یَتھ مُتعلِق وَننہٕ یِوان چھُ زِ سُہ چھُ کم کھۄتہٕ کم 1700 ؤری پرٛون۔ اَتہِ یِم ٹٲلہٕ اَتھِ آے، تِمَن پٮ۪ٹھ آسہٕ واریاہَن پوشَن، جاناوارَن تہٕ اِنسانَن ہٕنٛز شکلہٕ کھٔنِتھ۔ اِنسانَن ہٕنٛز شکلہٕ چھےٚ یار کٔنۍ لوٗکَن ہِش۔ وَننہٕ چھُ یِوان زِ کُشان خاندانُک شہنشاہ کنشک ووت اور۔ تٔمۍ أنۍ دُنیاہکیو واریاہو مُلکو پٮ۪ٹھ بُدھ عٲلِم یور دعوت دِتھ۔ محققن ہٕنٛز اکھ راے چھےٚ زِ اَتھ جایہِ آیہِ شٮ۪ن رٮ۪تَن ہٕنٛز اکھ کانفرنس منعقد کرنہٕ۔ سٮ۪ٹھاہ بحث کرنہٕ تہٕ کتھن دل دِتھ کٔرِکھ بُدھ متکیو اصوٗلو نوِ سر، کٔرِکھ بُدھ متٕکۍ اصوٗل نوِ سر مرتب۔ تِم کھننٲوِکھ ہتہٕ بدٮ۪ن ترٛام پٹٮ۪ن پٮ۪ٹھ تہٕ دُبرٲوِکھ کتھ تام جایہِ زٔمیٖنس تل۔ دپان بُدھ متُک مشہوٗر عٲلِم ناگ ارجن تہِ اوس اور ووتمُت۔ بُدھ مذہب پتہٕ اوس اتھ جایہِ ہیٚنٛدۍ دھرمُک تہِ سٮ۪ٹھاہ چلے جاو، ییٚمیُک ثبوٗت اَتیُک شنکر پل چھُ۔ دپان اتھ پٮ۪ٹھ چھِ شِو مذہبٕکۍ 70 مسلہٕ لیکھِتھ، یِمن مشہوٗر کٲشُر فلسفی ابن گُپتہٕ سٕنٛدۍ شاگردن وٮ۪ژھنَے کٔر، یس کھیم راج ناو اوس۔